ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يسألونك عن الشهر الحرام قتال فيه، قل قتال فيه كبير. وقال النبي صلى الله تعالى عليه وسلم: وأفضل الصيام بعد شهر رمضان صيام شهر الله المحرم، وصيام يوم عاشوراء أحتسب على الله أن يكفر السنة التي قبله. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. پتہ یہ کس کا ہے؟ اس طرح دیکھنے سے پہلے رکھنا ہے۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ماہ محرم الحرام چھُ اسلٲمی ؤری گۄڈنیُک رٮ۪تھ۔ یَتھ منٛز گۄڈنیُکُے تٲریٖخ چھُ امیر المومنین خلیفۃ المسلمین سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد یوم شہادت۔ اللہ جل شانہ چھُ قرآن پاکس منٛز ارشاد فرمان: إن عدة الشهور عند الله 12 شهرا۔ اللہ تعالیٰ ہس نزدیٖک چھِ رٮ۪تن ہٕنٛز گرٛٮ۪نٛد 12، یَتھ منٛز ژور رٮ۪تھ حُرمت وٲلۍ چھِ، یَتھ منٛز ترٛےٚ چھِ یِوان لگاتار، ذی قعدہ، ذی الحجہ، بیٚیہِ چھُ محرم الحرام۔ یِم ژور رٮ۪تھ چھِ ازلے اللہ جل شانن حُرمت وٲلۍ بنٲومٕتۍ۔ لیکن یُتھُے ماہ محرم الحرام چھُ یِوان، اَتھ سۭتۍ چھُ حضرت سیدنا حسین رضی اللہ تعالیٰ عنہ سُہ شہادت یِتھ پٲٹھۍ باسان، شاید چھُنہٕ اَمہِ علاوٕ کانٛہہ وجوٗد اَتھ دۄہَس کِہیٖنۍ۔ یہِ رٮ۪تھ اور یوم عاشورہ چھُ اللہ جل شانن ازلے مقبوٗل بنوومُت۔ ییٚلہِ أسۍ اِنسٲنی تاریٖخس پٮ۪ٹھ نظر کرو، یہِ 10 محرم الحرام یوم عاشورہ چھُ اللہ جل شانن ازلے قبوٗلٕے فرموومُت۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد توبہٕ تہِ کوٚر اللہ جل شانن 10 محرم الحرامٕے قبوٗل، یُس تِمن سُہ اجتہٲدی غلطی گٔے۔ سون ایمان چھُ کہِ انبیاء کرام علیٰ نبینا علیہ الصلوۃ والسلام چھُ گۄناہو نِش آسان پاک اور معصوم۔ کٲشِر چھِ وَنان، پیغمبرن تہِ چھِ غلطی گژھان۔ یہِ چھُ بُنیٲدی عقیٖدس خلاف۔ مُسلمانن ہُنٛد ایمان تہٕ عقیٖدٕ چھُ، انبیاء کرام علیٰ نبینا علیہ الصلوۃ والسلام چھُ گۄناہو نِش آسان پاک، صاف اور معصوم۔ ییٚلہِ مُسلمان وَنہِ پیغمبرن تہِ چھِ غلطی گژھان، یہِ چھُ پننِسٕے عقیٖدس پانے لتہٕ بوٚر کران، پننہِ ایٖمانچہِ نفی کران۔ یُس وۄنۍ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد معاملہٕ چھُ، تَتھ چھِ وَنان، یہِ چھِ اجتہٲدی غلطی۔ لیکن پیغمبر سُنٛد معاملہٕ چھُ سٮ۪ٹھاہ تھوٚد آسان، لہذا چھُ اَتھ پٮ۪ٹھ تہِ گرفت آسان۔ اَمہِ پتہٕ آیہِ جنتہٕ منٛز کڑنہٕ۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام آیہِ سراندیپس منٛز ترٛاونہٕ، سری لنکا۔ اور حضرت حوا سلام اللہ علیہا یہِ آیہِ جدہس منٛز ترٛاونہٕ، تَوَے تہِ ٲسۍ وَنان جدہ۔ نہ وَنان یہِ ما گژھِ سٲنۍ جد۔ تَتھ شہرس چھِ اَمے موٗجوٗب وَنان جدہ کہِ اَتھ سۭتۍ چھِ سانہِ نانہِ ہُنٛد نا تاریٖخ وابستہٕ۔ ییٚلہِ تِم دُنیاہَس منٛز ترٛاونہٕ آیہِ، کَتہِ آیہِ ترٛاونہٕ؟ جدہ شریٖف۔ تَوَے چھِ تَتھ وَنٲنی جدہ۔ زندگی ہٕنٛدِس کُنہِ موقعس پٮ۪ٹھ بٲژ راوُن یا نہ ژھٮ۪نہٕ گژھُن، یہِ چھُ بڑٕ تکلیف دہ معاملہٕ آسان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یس نہٕ خاندارِنۍ، سُہ چھُ مسکیٖن۔ تٔمۍ سۭتۍ گٔژھِو ییٚمِس کُنہِ اَڑوَر زندگی منٛز پنُن بٲژ چھُ راوان، تٔمِس چھُ پنُن گرٕ گژھُن تہِ مُشکل گژھان۔ یہِ گرٕ تہِ چھُس وۄپرے باسان، یہِ چھُ خاندارنہِ سۭتۍ ہٕنٛدِ برکت آسان پنُن۔ کُچھ کُچھ چھُس پٮ۪وان آسُن، وۄنۍ گژھِ نہٕ دروازٕ پٮ۪ٹھ تھَز گژھُن کینٛہہ۔ اور 10 محرم الحرامٕے اوس، یوم عرفاتس منٛز سمکھے حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام دوبارٕ حضرت حوا سلام اللہ علیہا۔ یہِ تہِ اوس 10 محرم الحرام۔ طوفان نوح آو، تمام دُنیا گوٚو غرق۔ یہِ ناو تہِ ٲس نہٕ آبس منٛز یِرٕ، لیکن 10 محرم الحرامٕے اوس ییٚمہِ ساتہٕ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام ہٕنٛز ناو جودی پہاڑس تام بٔٹھِس لٔج۔ اَمہِ پتہٕ یُتھُے برونٛٹھ کُن پکو، سیدنا حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد نار ییٚمہِ دۄہ گُلزار گوٚو، سُہ تہِ اوس 10 محرم الحرامٕے۔ ییٚلہِ نار گُلزار گوٚو، اللہ جل شانہ دیُت اَمے دۄہ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس خطاب، یہِ گوٚو حبیب اللہ، خلیل اللہ، یہِ گوٚو خلیل اللہ۔ سُہ تہِ اوس 10 محرم الحرام۔ اور اللہ تعالیٰ سُنٛد کرم، حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ دۄہ زایہِ، سُہ تہِ اوس 10 محرم الحرام۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ اللہ تعالیٰ ہن فرعون نِش، تٔمۍ سٕنٛدِ ظُلمہٕ نِش نجات نصیب کوٚر، تِم گٔے غرق۔ اور حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اور تٔمۍ سُنٛد قوم گوٚو دٔریاوس پار، سُہ تہِ اوس 10 محرم الحرام۔ یہِ چھُ اللہ تعالیٰ سُنٛد کرم۔ وۄنۍ اوس قومس ہدایت ضروٗرت، اور ہدایت چھُ از طرفِ حضرت اللہ جل شانہ۔ اور 10 محرم الحرامٕے کٔر اللہ جل شانہ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ تورات نٲزِل۔ تَمہِ برونٛٹھ آو گۄڈٕ رٮ۪تس چِلہٕ کڑنہٕ، ژٕ گژھ حض کوہِ طورس پٮ۪ٹھ، اَتہِ کٔرِو چِلہٕ، پنُن پان کٔرِو تنہا۔ یہِ اوس رٮ۪تسٕے اصل معاملہٕ۔ دوٚپُن، وۄنۍ چھُ مےٚ آز اللہ تعالیٰ سۭتۍ مُلاقات کرُن، تَتھ چھُ ہدایت نامہٕ رَٹُن۔ دوٚپُن، ییٚتہِ روزنہٕ سۭتۍ چھُ ٲسَس نا گوٚمُت سُہ مُشُک پٲدٕ۔ لہذا کینٛہہ گاسہٕ واسہٕ تُلو یا مسواک کینٛژھا کرو، ٲسَس کرو نا صفٲیی، کیٛازِ اللہ تعالیٰ سۭتۍ چھُ مُلاقات کرُن۔ یہِ ادا آیہِ نہٕ اللہ تعالیٰ ہَس پسنٛد کینٛہہ۔ دوٚپنَس، یَتھ مژرَس منٛز ژٕ اوسُکھ، أتھۍ مژرَسٕے منٛز اوسُے ژےٚ مےٚ سۭتۍ مُلاقات کرُن۔ تَوَے ییٚمہِ ساتہٕ چھُنہ اعتکافَس کانٛہہ بیٚہوان، اللہ تعالیٰ ہَس أمۍ سُنٛد یہِ مژرٕے پسنٛد یِوان۔ یہِ یَتھ حالتَس منٛز چھُ چون یہِ اَتنَس نا، جمعہ دۄہ چھُنہٕ غسل کرُن کِہیٖنۍ۔ ژٕ چھُکھ أتھۍ حالتَس منٛز مےٚ محبوٗب، کیٛازِ ژےٚ چھُے پان کَس کوٚرمُت حوالہٕ؟ اللہ تعالیٰ ہن فرموو، ییٖتِس کالس نہٕ دوبارٕ سُے حالت یی، تیٖتِس کالس گژھِ نہٕ مےٚ سۭتۍ مُلاقات کینٛہہ، لہذا بیٚیہِ روٗزِو 10 دۄہن کتھ منٛز؟ أتھۍ اعتکافس منٛز۔ أتی کٔژ گٔے؟ 2 تہٕ 10، گٔژھتن اللہ پٲٹھۍ خۄش۔ دَپان چھِنہ واریاہ تِمن 40 دۄہ کَتہِ آے؟ حضرت موسیٰ تہِ کٔژ دۄہ دِتۍ؟ ترٛاوان چھِ لُکھ ثبوٗتٕے کِنہٕ کینٛہہ درٛاو؟ اللہ کٔرِنۍ۔ اَمہِ پتہٕ سوٗز اللہ تعالیٰ ہن حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ تورات۔ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ دۄہ یِم دُنیاہَس منٛز تولُد گٔے، سُہ تہِ کیٛاہ اوس؟ 10 محرم الحرام۔ اور ییٚمہِ دۄہ اللہ تعالیٰ ہن آسمانن کُن تُلۍ، سُہ تہِ کیٛاہ اوس؟ 10 محرم الحرام۔ یعنی تاریخ چھِ بٔرۍ بٔرۍ، تاریخ چھِ بٔرۍ بٔرۍ۔ اَمہِ پتہٕ یُتھُے برونٛٹھ کُن پکو، نبی کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ خیبر فتح کوٚر، یہِ اوس 7 ہجری۔ ییٚمہِ ساتہٕ دُنیاہَس منٛز یہوٗد ذلیل خوار گٔے، یہِ تہِ اوس محرم الحرامٕے۔ یہِ تہِ اوس 7 ہجری محرم الحرامٕے، ییٚمہِ دۄہ خیبر فتح گوٚو اور یہوٗد آے ہمیشہِ ہمیشہِ کٔرِتھ خیبر چہِ وادی منٛز نہ کڑنہٕ۔ یہوٗدن اوس یہِ کھٹکان ہمیشہِ، یہِ محرم۔ دوٚپُکھ، تیُتھ چیٖز گژھِ محرمس منٛز پٲدٕ گژھُن، ییٚمہِ سۭتۍ اسلام کُنہ کمزور گژھِ۔ تِمن اوس ابتدا پٮ۪ٹھے یہِ چیٖز کھٹکان کہِ دُنیاہس منٛز چھِ اَسہِ یہِ مُسلمانن ہٕنٛدِ ذٔریعہٕ ذلت و رسوٲیی کتھ رٮ۪تس منٛز پیٚمٕژ تُلٕنۍ۔ لہذا اسلامس مطابق گژھِ تیُتھ کانٛہہ مسلہٕ آسُن، ییٚمہِ سۭتۍ اسلام دُنیاہس منٛز بدنام گژھِ۔ یہِ محرم اوس تِمن ابتدا پٮ۪ٹھے ذہنن منٛز کھٹکان، تاکہِ اسلام بدنام کرنٕچ اور اسلامٕچ شبیہ بگاڑنٕچ گژھِ ہے کانٛہہ تِژھ صوٗرتا پٲدٕ گژھٕنۍ، ییٚمہِ سۭتۍ اسلامس دَدار واتہِ ہے۔ کیازِ اَسہِ تہِ چھُ دُنیاہس منٛز مُسلمانن ہٕنٛدِ ذٔریعہٕ رسوٲیی اور ذلت کر گوٚمُت؟ 7 ہجری منٛز ییٚمہِ ساتہٕ خیبر فتح گوٚو۔ اللہ۔ ییٚمہِ ساتہٕ عراق اور شام فتح کوٚر، حضرت سعد بن وقاص رضی اللہ تعالیٰ عنہ، توجہ کٔرِو، یہِ اوس 14 ہجری۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد مبارک زمانہٕ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد مبارک زمانہٕ۔ ییٚلہِ تِمو عراق فتح کوٚر، شام فتح کوٚر، دوٚپُکھ، واپس کیٛازِ گژھو؟ ایران والٮ۪ن تہِ ہیٚچھناوو توحیٖدُک سبق کیٛاہ چھُ آسان۔ ایران والٮ۪ن تہِ ہیٚچھناوو توحیٖدُک سبق کیٛاہ چھُ آسان۔ ایران والٮ۪و ژھٕنۍ ناو تہِ زٲلِتھ تہٕ قدم تہِ زٲلِتھ۔ دوٚپُکھ، مُسلمان یِن یور۔ مگر مُسلمانن ہُنٛد ایٖمان اوس چیٖزن پٮ۪ٹھ ووٚتھمُت، اسبابن پٮ۪ٹھ، اور ایٖمان اوس جماومُت مسبب الاسباب، کہِ کرم کرن واجِنۍ ذات چھِ ذاتِ پاکِ حضرتِ۔ اَسہِ چھُ آبس منٛز پھٹنُک یقیٖن، تَوے چھِ أسۍ آبہٕ ٹپن منٛز تہِ پھٹان۔ تِمن اوس یہِ یقیٖن درٛامُت کہِ آب تہِ چھُ پھاٹراونس منٛز کس سُنٛد محتاج؟ حضرتِ اللہ۔ حضرت سعد رضی اللہ عنہ زٕ رکعت نماز پران، اَمہِ پتہٕ چھُ آبس خطاب کران، دریا، ژٕ چھُکھا پننہِ طاقتہٕ سۭتۍ بہان کِنہٕ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ چھُکھ بہان؟ اگر اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ چھُکھ بہان، أسۍ تہِ درٛامٕتۍ چھِ کَمہِ خٲطرٕ؟ اللہ تعالیٰ سُنٛد دیٖن غٲلب گژھنہٕ خٲطرٕ۔ حضرت سعد رضی اللہ تعالیٰ عنہ یُس امیر جماعت ٲسۍ، تِمو ترٛوو پنُن گُر کتھ منٛز؟ دٔریاوس منٛز۔ یُس پٔتۍ کِنۍ لشکر اوس، دوٚپُکھ، ییٚلہِ امیر صٲب تہٕ معموٗل کوٚت گژھن؟ تِمو تہِ ترٛوو۔ صحابہ فرماوان، ییٚلہِ أسۍ آبس پیٚٹھۍ ٲسۍ پکان، ییٚلہِ آبس ٹاس لگہِ، اَتہِ کیٛاہ کھسان؟ چھِکہٕ۔ فرمووُکھ، واللہ العظیم، ییٚلہِ أسۍ آبہٕ پیٚٹھۍ پکان، چھِکہٕ آسہٕ نہٕ کھسان، آبس ٲس گرد وۄتھان۔ آبس ٲس دشت تو دشت، صحرا بھی نہ چھوڑے ہم نے، بحر ظلمات میں دوڑائے گھوڑے ہم نے۔ اکھ صحابی رضی اللہ تعالیٰ عنہ، أمِس گوٚو پیالہٕ پھٔٹِتھ، دَپان چھِ، دٔریاوس، بہٕ چھُس خۄداے سٕنٛدِ وَتہِ منٛز وضوٗ کرنَس تہٕ ترٛیش چٮ۪نَس لگان، ژےٚ کَتھ لٔگی؟ اکھ لہر آیہِ، أمۍ ترٛوونَس پیالہٕ کِنارَس پٮ۪ٹھ۔ اَسہِ چھُ کمرَس منٛز گژھان چیٖز غٲب، خبر چھا؟ کالہٕ موزٕ تھاوان، صُبحَس نہٕ اَتھے یِوان۔ کالہٕ کُس تھاوان گاڑِ ہٕنٛز سکوٗٹرٕچ کمرٕ، صُبحَس نہٕ اَتھے یِوان۔ أسۍ چھِ کمرَس منٛز رٲومٕتۍ۔ کیٛازِ؟ أسۍ چھِ پانہٕ رٲومٕتۍ۔ نہ چھُ خۄدایَس سۭتۍ معاملہٕ درست، نہ چھُ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ معاملہٕ درست۔ مےٚ اوس راتھ پَنُن عزیٖز دَپان، کمرٕ تَس المارِ منٛز تھوٚو قُلُف کٔرِتھ، نہ جاداد۔ دوٚپُن، تور چھُنہٕ کٕہٕنۍ یِوان، مگر المارِ منٛز چھُنہٕ جاداد اَتہِ یِوان۔ یہِ چھُ سون۔ ییٚلہِ أسۍ چھِ گرس منٛز تہِ رٲومٕتۍ، تِمن روو نہٕ سمندرن منٛز تہِ۔ کیٛازِ؟ تِمن اوس زندگی ہُنٛد اکھ مقصد اکھ، تِمن اوس مِشن اکھ، تِمن اوس مِشن اکھ، تِم ٲسۍ مِشن ہٮ۪تھ زِندٕ روزان۔ اَسہِ چھُ مِشن روومُت۔ اللہ تعالیٰ سُنٛد ذات چھَنہٕ، مدد چھُنہٕ جشنس سۭتۍ کینٛہہ، یہِ چھُ مِشنس سۭتۍ آسان۔ ییٖتِس کالس نہٕ دُبارٕ سُہ مِشن رٹو، یُس مِشن حوالہٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھو تُہٕنٛز کٲم، تُہۍ گٔژھِو دیٖن دُنیہکِس کوٗنس کوٗنس تام واتناوُن۔ اللہ اکبر۔ ییٚلہِ ایران والیو وُچھ، تِمو دوٚپ، دٮ۪و آے۔ یِم کَتہِ چھِ اِنسان؟ یِم کیٛاہ چھِ؟ یِم آبہٕ پیٚٹھۍ پَکان۔ اور تۄہہِ گژھِ یاد آسُن، ییٚمہِ دۄہ یہِ فتح گوٚو، سُہ رٮ۪تھ کُس اوس؟ یہِ ایران والٮ۪ن اوس یہِ محرم کھٹکان ذہنَس منٛز۔ یہِ اوس تِمن تَمہِ دۄہ اوس کھٹکان، آز تہِ چھُ کھٹکان۔ تَوَے دوٚپُکھ، تِژھ کانٛہہ صوٗرتھا گژھِ ہے پٲدٕ گژھٕنۍ، ییٚمہِ سۭتۍ اسلام کمزور گژھِ، ییٚمہِ سۭتۍ اسلام۔ یہِ اوس 14 ہجری، ییٚمہِ ساتہٕ قادسیہ جنگ گوٚو۔ اللہ اکبر۔ 18 ہجری محرم الحرام، ییٚمہِ ساتہٕ شامس منٛز طاعون آو، یتھ منٛز ساسہٕ بٔدی صحابہ کرام رضوان اللہ تعالیٰ عنہم اجمعین شہید گٔے، ییٚمہِ ساتہٕ عمر فاروق تور گٔیا، تتہِ آو وننہٕ، تتہِ حظ چھُ طاعون۔ تتہِ چھُ، تور گژھو نہٕ، توے چھُنہ انفیکشن ییٚمہِ ساتہٕ آسہِ، تٔمِس آو وننہٕ، یہِ گژھِ آیسولیشنس منٛز گژھُن۔ یہِ چھَنہٕ نٔو کتھ کینٛہہ، یہِ چھُ حضوٗرو فرمومُت۔ نہ مہٕ گٔژھِو اور، نہ مہٕ نیٖرِو نتہٕ۔ آز چھُ ساینس تہِ یہِ ثٲبت کران، مگر تعلیٖم چھِ دِژمٕژ نا پٔزۍ زیٖٹھ خبر دِنہٕ وٲلۍ محمد رسول اللہ کر دِژمٕژ۔ نوٚو چھُنہٕ گژھان کِہیٖنۍ، بلکہِ پرٛٲنِس چھُ پھیُر لگان۔ اوترٕ ہیٚچھنٲیِکھ نا نَیہِ سۭتۍ اَتھٕ کِتھ پٲٹھۍ چھُ پھٕٹراوٕنۍ۔ لُکھ ٲسۍ پاونہٕ دِوان، تُہۍ کیٛاہ، تُہۍ لوٗکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، تُہۍ چھِو وۄنۍ لوٗکَن ہیٚچھناوان اَتھٕ کِتھ پٲٹھۍ چھَلٕنۍ۔ 1700 وٲتۍ لوٗکھ بیٚیہِ پھیُر کیٛاہ ہیٚچھنٲیِکھ؟ اَتھٕ کِتھ پٲٹھۍ چھُ پھٕٹراوٕنۍ۔ اللہ۔ اللہ کریم۔ 18 ہجری منٛز محرم الحرام یزید بن ابی سفیان رضی اللہ تعالیٰ عنہ، یِم گٔے ییٚمہِ دُنیا منٛز انتقال، اور 18 ہجری منٛز بنوو حضرت عمر فاروق رضی اللہ تعالیٰ عنہ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ شامُک گورنر۔ یہِ اوس 18 ہجری۔ اور 21 ہجری منٛز کوٚر حضرت عمرو بن عاص رضی اللہ تعالیٰ مصر فتح، اور یہِ تہِ اوس محرم الحرام۔ ییٚمہِ ساتہٕ اسلٲمی سرحد نو ایشیا منٛز درٛٲیِتھ کوٚت وٲتۍ؟ افریقہس منٛز وٲتۍ۔ یہِ کُس رٮ۪تھ اوس؟ یعنی یہِ چھِ تاریخ پنُن پان برونٛٹھ کُن برونٛٹھ کُن چھُ پکناوان۔ اور یکم محرم الحرام 24 ہجری حضرت عمر فاروق سر پریو رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛز چھِ شہادت گژھان۔ ابو لؤلؤ مجوسی، ییٚمِس فیروز ناو اوس۔ کیٛاہ اوس؟ یہِ چھُ عجیٖب واقعہٕ۔ ییٚتہِ چھُ مُسلمانَن ہُنٛد تہِ کُس ناو؟ سٲری ؤنِو۔ اور بہٕ وَنو تۄہہِ عقیٖدَس کیٛاہ چھُ جناح درٛامُت۔ وُنہِ چھُ مُسلمان لاگان کرٛانٛکھ، دَپان یہِ گوٚو فیروزی کرٛانٛکھ، اَمہِ سۭتۍ کیٛاہ یی مےٚ؟ بختَس گژھِ یٲری۔ یہِ چھُنہٕ بختَس یٲری، یہِ چھُ چٲنِس عقیٖدَس ٹاس۔ ژٕ چھُکھ سَتٮ۪ن فیروز ناوُک نہ کرٛانٛکھ لاگُن، مےٚ یی نہ بختَس گژھِ یٲری نہ، بلکہِ قیامت کہِ دۄہ کُس کَپٲرۍ کَپٲرۍ تُلی ژےٚ حضرت اللہ جل شانہ؟ ژےٚ اوسا أمۍ سٕنٛدِ شیطان سُنٛدُے ناوُک کرٛانٛکھ لوگمُت، ییٚمہِ سٕنٛدِ ذٔریعہٕ حضرت عمر فاروق کَتھ ووت؟ یہِ چھُ ہمو ووٚنمُت۔ اصل معاملہٕ کیٛاہ اوس کہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس زمانَس منٛز گوٚو قیصر کسریٰ تباہ تہٕ برباد۔ تِہنٛز سُہ شیطٲنی حکوٗمت سُہ مۄکلے۔ تِہنٛز سُہ شیطٲنی حکوٗمت اور تِمن چھُ سُہ بُتھ وُنہِ تہِ۔ تَمہِ دۄہ تہِ اوسُکھ، آز تہِ چھُکھ۔ آز تہِ چھُ۔ تَوَے تھوٚو تِمو پھیرن کرٛانٛکَس تہِ کُس ناو؟ کٲشِر چھِ وُنہِ تہِ لاگان مُسلمان ٲسِتھ، انا للہ و انا الیہ راجعون۔ ییٚمہِ سٕنٛدِ ذٔریعہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہس مقامِ شہادت میوٗل، أمۍ سٕنٛدِ کھۄتہٕ چھا بوٚڑ بدبخت دُنیاہَس منٛز؟ لیکن ایرانس منٛز چھُ تٔمۍ سُنٛد آستان وُنہِ تہِ موٗجوٗد، تَتہِ چھِ ڈیڈِ لاگان، دَچھِ لاگان۔ کیٛازِ عیٖسایَن اوس پتہ، یہوٗدَن اوس پتہ، اگر عمر فاروق رضی اللہ تعالیٰ عنہ بیٚیہِ 10 ؤرین دُنیاہَس منٛز زِندٕ روزِ ہے، دُنیاہَس منٛز مۄکلے یہوٗدیتُک تہِ ناو، عیٖسٲیتُک تہِ ناو۔ یہِ اوس اللہ جل شانہ سید عمر فاروق رضی اللہ تعالیٰ عنہ شان۔ اللہ تعالیٰ۔ لہذا دوٚپُکھ، یہِ خلفائے راشدین ہُنٛد دور گژھِ جلدی جلدی ختم گژھُن۔ توے چھُ ابو بکر صدیقس تہِ آو زہر دِنہٕ، سٲری پٔرِو رضی اللہ تعالیٰ۔ عمر فاروق تہِ آو شہید کرنہٕ رضی اللہ تعالیٰ۔ عثمان ذی النورین تہِ آو شہید کرنہٕ رضی اللہ تعالیٰ۔ حضرت علی المرتضیٰ تہِ آے۔ ژۄدوَے خلفائے راشدین چھِ مقامِ شہادت۔ اَمہِ پتہٕ دوٚپُکھ، یہِ نبوتٕچ لٔے تہِ گژھِ نہٕ باقی روزُن کینٛہہ، کیٛازِ اَتھ منٛز چھُ غٲرت اَتھ خوٗنَس منٛز۔ اَتھ خوٗنَس منٛز چھُ۔ اور اَمہِ پتہٕ آو حضرت حسن رضی اللہ، تٔمِس تہِ آو زہر دِنہٕ، اور حضرت حسین رضی اللہ تعالیٰ عنہ کَتھ مقامَس آے واتناونہٕ؟ شہادت کِس مقامَس آے واتناونہٕ۔ اللہ۔ ییٚمہِ ساتہٕ 64 ہجری منٛز 10 محرم الحرام، اللہ جل شانن واتنوو حضرت حسین شریف رضی اللہ تعالیٰ عنہ کتھ مقامس واتنٲوِن؟ دراصل اوس اللہ تعالیٰ ہس کینٛہہ درجات زیادٕ پہن بلند کر، توے کوٚرُن دۄہ تہِ یِہوٚے مقرر، توے کوٚر اللہ تعالیٰ دۄہ تہِ یِہوٚے مقرر۔ ییٚمہِ ساتہٕ یہِ شہادت کِس مقامس پٮ۪ٹھ وٲتۍ، تَمہِ ساتہٕ کٔرِکھ دُعا، اکھ دُعا کوٚرُکھ، اے اللہ، یِمو یِم میٲنۍ حافظ قرآن جماعت شہید کٔر، تِمن دِزِ قیامتس تام قرآن حفظ کرنُک توفیق۔ تَلہٕ دُنیاہَس منٛز چھِ لَچھِ بٔدی کرور بٔدی حٲفظ۔ حٲفظ چھا کانٛہہ؟ حٲفظ چھُ مگر یہِ چھُ حضرت حسین رضی اللہ تعالیٰ۔ قرآن چھُ اَسہِ نِش الحمدللہ۔ حسین پٔرۍ تٔمِس۔ اَسہِ چھُ تعلق، کیٛازِ؟ حضرت حسین رضی اللہ تعالیٰ عنہ چھُ اَسہِ کیٛاہ دیُتمُت؟ قرآن دیُتمُت۔ یِمن نِش قرآن تِمے چھِ اَصٕل حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدۍ وٲرِث۔ ییٚتہِ چھِ حضرت حسین رضی اللہ تعالیٰ عنہ وراثت جمع دارالقاسمیَس منٛز۔ کیٛازِ؟ حضرت حسین رضی اللہ کیٛاہ چھُ اَسہِ دیُتمُت؟ کیٛاہ فرموو؟ اے اللہ، یِمو یہِ میٲنۍ حافظ قرآن جماعت شہید کٔر، تِمن دیٖزٮ۪ن قیامتس تام قرآن حفظ کرنُک توفیق۔ حٲفظ کٕمن نِش چھِ زیادٕ؟ غلط مےٚ ؤنِو۔ گاش دارن ہٕنٛدِس مکتبس منٛز چھُ اوٚن حٲفظ قرآنُک نا اُستاد، گاش دارن قرآن پرناوان۔ یہِ چھُنہ قرآنٕچ کرامت؟ یہِ چھُ حضرت حسین رضی اللہ تعالیٰ عنہ دُعا اثر۔ گویا ییٚلہِ تۄہہِ حق آسہِ پرزناوُن، تیٚلہِ چھُ قرآنس تھپھ کرٕنۍ۔ تُلان قرآن کٕمن نِش؟ یِمن نِش قرآن چھُنہ حق، تِمن مےٚ ؤنِو، قرآن کیٛاہ چھُ؟ اَمہِ کِس حق آسنس منٛز چھا کانٛہہ شکا؟ یِمن اللہ تعالیٰ اَمہِ قرآنٕچ خدمتُک توفیق عطا کرِ، یِمے چھِ حق وٲلۍ۔ اہل القرآن هم اہل اللہ، اہل قرآن گٔے اہل اللہ۔ یِمن اللہ تعالیٰ قرآن پاک کہِ خدمت خٲطرٕ قبوٗل کرِ کُنہِ تہِ لحاظ۔ یہِ گژھو سمجھٕنۍ۔ مےٚ پرُژھ حضرت مولانا پیٖر ذوالفقار سری پوٗرِ دامت برکاتہم العالیہ، اللہ تعالیٰ چھُ نہ بوزُن۔ مےٚ گژھِ معلوٗم گژھُن، خۄدا صٲب چھا مےٚ رٲضۍ کِنہٕ کینٛہہ چھُنہٕ۔ دوٚپُن، گژھ وٕچھ کَتھ کارَس چھُنہٕ مےٚ خۄدایَن لوگمُت۔ کیٛاہ فرموو؟ یہِ چھُ بَڑٮ۪ن ہٕنٛز کَتھ آسان۔ کیٛاہ فرموو؟ کیٛاہ فرموو؟ ژٕ وٕچھ کَتھ کارَس چھُنہٕ خۄدایَن لوگمُت۔ یَتھ کارَس منٛز چھُ خۄدایَن لوگمُت چھُنہٕ، اگر سُہ خۄداے سٕنٛز کٲم گژھِ، مےٚ چھُ رٲضی پوٚز ذاتِ پاکِ حضرتِ۔ یہِ چھُ شُکُر اللہ تعالیٰ سُنٛد، یَتھ گٔیے گُزرے زمانَس منٛز لٲگۍ اللہ تعالیٰ ہَن کُنہِ نَتہٕ کُنہِ صوٗرتَس منٛز قرآن کِس خدمتَس منٛز۔ یِہوٚے گوٚو حسین۔ یِہوٚے گٔے۔ ییٚتہِ قرآن آسنَس منٛز شک و شُبہ آسہِ، تِم چھا حسین سٕنٛدۍ وٲرِث؟ مےٚ ؤنِو۔ ییٚتہِ قرآنَس مُتعلِق یہِ عقیٖدٕ آسہِ، سُہ ہسا چھُ اِمامِ غائبَس نِش۔ سُہ چھُ قیامتَس منٛز نیرِ نہ سُہ نٮ۪بر، أتی دِیہِ اَصٕل قرآن لوٗکَن۔ تیٖتِس کالَس کیٛاہ کَرَن لوٗکھ؟ انا للہ و انا الیہ۔ اور دعا کوٚرُکھ، اے اللہ، یِمو یہِ میٛٲنۍ باجماعت نماز پَرَن واجٮ۪ن جماعت شہیٖد کٔر، تِمَن دیٖزٮ۪ن قیامتَس تام باجماعت نماز پَرنُک توفیٖق۔ باجماعت نماز کٕم لوٗکھ چھِ پَران؟ اگر مےٚ ؤنِو۔ اللہ کریم۔ اللہ تعالیٰ ہن اوس یہِ 10 محرم الحرام اللہ تعالیٰ ہن ازلے کیٛاہ بنوومُت؟ مقبوٗل بنوومُت۔ اور یِہوٚے دۄہ کوٚر اللہ تعالیٰ ہن حضرت حسین سری پوٗرِ رضی اللہ تعالیٰ عنہ تِہنٛدِ شہادت خٲطرٕ کیٛاہ کوٚرُکھ؟ قبوٗل کوٚرُکھ، مُقرر کوٚر اللہ تعالیٰ ہن، تاکہِ شہادت کھۄتہٕ زیادٕ درجات گژھن سیدنا حضرت حسین سری پوٗرِ رضی اللہ تعالیٰ عنہ سٕنٛدۍ درجات گژھن زیادٕ کھۄتہٕ زیادٕ بُلند۔ سانہِ خٲطرٕ کیٛاہ چھُ حُکُم؟ 10 محرم الحرام۔ نبی کریم صلی اللہ علیہ وسلم فرموو ارشاد، اللہ، صوموا یوم عاشورا۔ اَمہِ دۄہ ٲسۍزیو روزٕ تھاوان۔ اکھ عمل گٔے رسول اللہ صلی اللہ علیہ وسلم۔ لیکن روزٕ تھاونس منٛز کیٛاہ چھُ؟ اَکہِ چیٖزُک تھٲیزیو خیال، وخالفوا فیہ الیہود۔ مگر روزٕ تھاونس منٛز تہِ کٔرۍزیو نہٕ یہوٗدن ہٕنٛز مطابقت، یعنی عبادت تہِ چھِ اَسہِ کَرٕنۍ، غٲرن سۭتۍ گژھِ نہٕ مشابہت گژھٕنۍ کِہیٖنۍ، مُشرِکن سۭتۍ گژھِ نہٕ مشابہت گژھٕنۍ کِہیٖنۍ۔ یعنی عبادت تہِ چھِ تِتھ پٲٹھۍ کَرٕنۍ کہِ غٲرس گژھِ مشابہتٕے گژھٕنۍ کِہیٖنۍ، یہِ گژھِ انفرٲدی طور آسُن۔ لہذا تُہۍ کیٛاہ کٔرِو؟ یا تھٲیِو 9 تہٕ 10، نتہٕ تھٲیِو۔ نبی کریم صلی اللہ علیہ وسلم آو معلوٗم کرنہٕ، اَمہِ دۄہ چھُ یہوٗد تہِ تھاوان نہ روزٕ، کیٛازِ تِمن دیُت اللہ تعالیٰ نجات حضرت موسیٰ علیٰ نبینا۔ مےٚ ؤنۍ تو، تِمن کیٛاہ چھُ حضرت موسیٰ سۭتۍ معاملہٕ؟ عیٖسایَن کیٛاہ چھُ حضرت عیٖسیٰ سۭتۍ معاملہٕ؟ تِم گٔے تِہنٛزن تعلیٖماتن پٮ۪ٹھ، اصل معاملہٕ چھُ اَسہِ سۭتۍ۔ فرمووُکھ لہذا 9 تہٕ 10 یا اکھ عمل گٔے یہِ۔ اللہ۔ بیٚیہِ فرموو رسول اللہ صلی اللہ، من وسع علی نفسہ و اہلہ یوم عاشورا، یُس 10مہِ محرم الحرام یوم عاشورا پانس پٮ۪ٹھ تہٕ پننِس اہل عیالس پٮ۪ٹھ وُسعت تھایہِ، یعنی کھٮ۪ن چٮ۪ن زیادٕ۔ کیٛاہ تھایہِ؟ وُسعت تھایہِ۔ وسع اللہ علیہ سائر سنتہ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، اَمہِ کہِ برکت کَرٮ۪س اللہ جل شانہ پوٗرٕ ؤری کِس ؤریَس أمِس پٮ۪ٹھ وُسعت۔ پوٗرٕ ؤری کِس ؤریَس۔ حالانکہ یہِ حدیث چھُ سندن کمزور، لیکن حضرت جابر بن عبداللہ سری پوٗرِ رضی اللہ تعالیٰ عنہما، جلیل القدر صحابی، فرماوان، مےٚ ہسا کوٚر بار بار اَمیُک تجربہٕ، مےٚ باسیو، مےٚ لوٚگ تجربہٕ تَلہٕ، نہ، یہِ حدیث چھُ صحیح۔ اَتھ پٮ۪ٹھ عمل کرنہٕ کہِ برکت کوٚر مےٚ اللہ تعالیٰ ہن پوٗرٕ ؤری کِس ؤریَس وُسعت۔ حضرت سفیان بن عیینہ سری پوٗرِ رحمۃ اللہ تعالیٰ، مشہوٗر محدث، تبع تابعینن منٛز۔ تِم فرمان، بارہا کوٚر مےٚ اَمیُک تجربہٕ، ییٚمہِ دۄہ تہِ مےٚ یَتھ ؤریَس منٛز اکھ 10 محرم الحرام پننِس اہل عیالَس پٮ۪ٹھ کیٛاہ تھوٚو؟ وُسعت تھوٚو، اللہ تعالیٰ ہن کٔر مےٚ ؤری کِسٕے ؤریَس وُسعت۔ دوٚیِم گویا، کانٛہہ عمل گژھو نہٕ أسۍ تِژھ کَرٕنۍ کِہیٖنۍ، ییٚمہِ سۭتۍ غٲرن سۭتۍ مشابہت گژھِ۔ ییٚمہِ سۭتۍ غٲرن سۭتۍ۔ اچھا، یہِ چھُ معاملہٕ۔ یہِ حظ یہِ۔ تَوَے چھِ سٲنۍ علماء کرام فرماوان کہِ یِمن محرم کٮ۪ن ایامن منٛز گژھو نہٕ کرٛہِنۍ پَلو تہِ لاگٕنۍ کِہیٖنۍ، غٲرن سۭتۍ گژھِ مشابہت۔ فرمووُکھ، اگر ژٕ دستار چھُکھ لاگان، یِمن 10 دۄہن منٛز مہٕ لاگ کرٛہُن دستار کِہیٖنۍ، تاکہِ غٲرن سۭتۍ گژھِ نہٕ مشابہت۔ بلکہِ فرمووُکھ، کرٛہِنۍ ٹوٗپۍ تہِ مہٕ لٲگِو، غٲرن سۭتۍ گژھِ نہٕ کُنہِ تہِ صوٗرت، کیٛازِ من تشبہ بقوم، اَسہِ پَتہ چھُنہٕ اَسہِ خیال مطلب کِہیٖنۍ، لیکن غٲرن سۭتۍ گژھِ نہٕ کُنہِ تہِ قٕسمٕچ، یہِ چھُ اِسلامٕچ شان اکھ۔ اسلام چھُنہٕ مغلوب کینٛہہ، بلکہِ کیٛاہ چھُ دُنیاہَس منٛز غٲلب گژھنہٕ خٲطرٕ آمُت۔ أسۍ گژھو نہٕ کُنہِ چیٖز خٲطرٕ مغلوب گژھٕنۍ کِہیٖنۍ۔ أسۍ گژھو نہٕ، یہِ چھُ صرف اسلام بدنام کرنہٕ خٲطرٕ اَتھ منٛز یہوٗدَن ہُنٛد معاملہٕ۔ کَتہِ درٛاو یہِ؟ اگر کُنہِ دۄہ موقعہٕ آو، تہِ وَنو اِنشاءاللہ۔ لہذا قطعاً گژھو نہٕ یہِ حظ یہِ تِژھ کانٛہہ مشابہت کَرٕنۍ کِہیٖنۍ۔ کٲشِر تہِ چھِ کَڑان، مےٚ وٕچھ واریاہ جایَن ترٛیش کَڑان۔ یہِ کیٛاہ؟ دوٚپُکھ، ہے، یہِ حظ چھُ ترٛیش کوٚت واتان؟ انا للہ و انا الیہ راجعون۔ انا للہ و انا الیہ۔ یتھ دُنیاہَس منٛز اگر بوٚڑ بارٕ صدمہٕ چھُ کانٛہہ، سُہ چھُ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز نیرُن۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا منٛز نیرُن۔ عمر فاروق سُنٛد ییٚمہِ دُنیا منٛز نیرُن۔ حضرت عثمان رضی اللہ مظلومانہ شہادت۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا منٛز نیرُن۔ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد ییٚمہِ دُنیا منٛز نیرُن۔ یِم چھا کم صدمہٕ؟ تیٚلہِ چھُ اَسہِ ہر دۄہ صدمُکُے مناوُن۔ خوشی چھَنہٕ؟ بس اکھ ؤری نیرِ صدمس منٛز، دوٚیمہِ ؤری یی قیامت پانے۔ دوٚیمہِ ؤری یی قیامت پانے۔ اصل چھُ وٕچھُن کہِ حسینیتُک سبق کیٛاہ چھُ۔ اصل وٕچھو دیٖن کیٛاہ چھُ، طریٖقہٕ کیٛاہ چھُ، دیٖن کیٛاہ چھُ۔ سُہ سیٖرت ییٚلہِ پننٮ۪ن زندگین منٛز اپناوو، انشاءاللہ قیامت کہِ دۄہ تُلہِ اللہ جل شانہ کٕمن سۭتۍ؟ دوٚیِم چیٖز، یُس یہِ ماتمُک معاملہٕ گوٚو، یہِ چھُنہٕ حضرت حسین رضی اللہ عنہ زمانس منٛز کِہیٖنۍ، بلکہِ 360 ہجری، یعنی حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد شہادتہٕ پتہٕ 300 ؤری پتہٕ چھُ اکھ بادشاہ گُزریومُت، معز الدین دولہ۔ تٔمی کوٚر یہِ بدعت شروٗع۔ تٔمی کوٚر۔ بہرحال، اَسہِ نہٕ کوٚر اللہ تعالیٰ تِمن سۭتۍ کِہیٖنۍ۔ سون حشر کٔرِنۍ اللہ تعالیٰ قیامت کہِ دۄہ کٕمن سۭتۍ؟ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس، یہِ حظ یہِ تِہنٛدسٕے قٲفلس سۭتۍ، تِمنٕے سۭتۍ کٔرِنۍ اللہ تعالیٰ قیامت کہِ دۄہ تیٚلے، ییٚلہِ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد اصل زندگی تَتھ سبقس پٮ۪ٹھ سٲری کیٛاہ کرو؟ عمل کرو۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے۔